بے خبر روٗدُس تہٕ ژوٗرے مےٚ ژوٚلُم۔ بے خبر روٗدُس تہٕ ژوٗرے مےٚ۔ تِہنٛدِ دیٖدار دٲدۍ بلغن آو ما۔ وۄنۍ اتھ نعتس منٛز چھِ زٕ لفظ تِم، تِم آسہِ نہٕ پران از بعد غلام محی الدین صٲب تہِ کینٛہہ، تِکیازِ یہِ نعت چھُنہٕ صرف بوزان کھنڈپارِکۍ عاشقہٕ یوت کینٛہہ، یہِ نعت چھُ نٮ۪بر تہِ گژھان۔ اور نعت خوانس کیٛاہ آسہِ تمہِ ساتہٕ پانس مسلہٕ، تٔمۍ سُنٛد چھُنہٕ اسہِ وٕچھُن کینٛہہ۔ ییٚمہِ ساتہٕ یہِ نٮ۪بر پرو، تمہِ ساتہٕ چھِ اتھ عٲلِم تہِ بوزان۔ نبی ہیٚکہِ نہٕ ژوٗرِ ژٔلِتھ۔ اتھ پٮ۪ٹھ کٔرٕکھ مےٚ گۄڈٕ پانسٕے بے عزتی تہٕ بہٕ کرٕ نہٕ کینٛہہ، اللہ تعالیٰ بچٲیِن۔ البتہ مےٚ ییٚلہِ یہِ پوٚر تہٕ مےٚ کٔر گۄڈَے بے عزتی۔ دوٚپُکھ، اتھ منٛز ہسا چھُ ژوٗرِ، بے خبر روٗدُس تہٕ مسا ژوٗرِ ژوٚلُم۔ تہٕ نبی پاکن متعلق ژوٗرِ ونُن، یہِ نسا چھُنہٕ ٹھیٖک کینٛہہ۔ دوٚیِم، اتھ منٛز چھُ أکِس جایہِ فریب لفظ نعتس منٛز۔ فریبُک معنی چھُ دھوکہٕ۔ نبی ہیٚکہِ نہٕ دھوکہٕ وول ٲسِتھ۔ تُہۍ چھِوا یُکنُے؟ رجب ڈارس تِمو چھُ واریاہ خدمت کٔرمٕژ۔ البتہ ییٚمہِ ساتہٕ نعت خوان پانہٕ آسان چھُنہٕ کُنہِ حالس عالمس منٛز، تَمہِ ساتہٕ چھُ آسان بدلٕے عالم۔ پتہٕ کَمہِ کَمہِ آیہِ، مطلب، مٔنٛزۍ ووٚن یِمو نبیَس لٔتی، مٔنٛزۍ یَسی، چھُنہ واریاہ واریاہ الفاظ۔ تہٕ پننٮ۪ن معاملاتن اندر چھُ آسان الگ حساب۔ البتہ شریعتس اندر چھِ یِمن دۄن لفظن پکڑ۔ سۄ کٔرٕکھ گۄڈٕ مےٚ، اوے پوٚر نہٕ مےٚ، مےٚ آسہِ، تۄہہِ آسہِ نہٕ اوترٕ پٮ۪ٹھ وٕچھمُت، بہٕ چھُس نہٕ تَنہٕ پٮ۪ٹھ پران یہِ کینٛہہ۔ دۄن پٮ۪ٹھ گٔے اتھ پکڑ خطرناک، یِمن دۄن لفظن پٮ۪ٹھ، تِکیازِ بہٕ تہِ چھِ ذات ذاتِ رسول اکرم صلی اللہ علیہ وسلم۔ گۄڈٕ چھُ تِہُنٛد ادب تہٕ گۄڈٕ چھُ تِہُنٛد احترام ملحوظ نظر، ادٕ ہٮ۪کو أسۍ کانٛہہ کلام پٔرِتھ۔ تہٕ بیٚیہِ کرٕ بہٕ گُزٲرِش تۄہہِ، ییٚمہِ ساتہٕ تہِ تُہۍ کانٛہہ تہِ نعت پٔرِو، کانٛہہ تہِ کٔرِو، تَتھ منٛز گژھِ حضوٗرن ہُنٛد ادبٕے ملحوظ نظر آسُن۔ تہٕ یِم زٕ چھِنہٕ اَتھ منٛز پَرٕنۍ، یِتھ پٲٹھۍ زَن یہِ چھُنہ، یِنہٕ تُہۍ دٔپِو شاید یِمو رجب ڈار صٲبَس، نہ، اَسہِ چھُ میٖرک شاہی، توٚت واتیا کانٛہہ؟ ولی ہسا ولی۔ تٔمۍ چھُنہ لیوٚکھمُت یہِ، ولو نوٗرو، ولو نوٗرو، شِلَے چھَمنا، زٕلَے چھَمنا، شِلَے ژوٗرو، ووٚنُن نا بیٚیہِ ژوٗرو۔ وہ حضور کے لیے ژوٗر کا لفظ یا چور کا لفظ استعمال نہیں کر سکتے۔ پتہٕ ٲسۍ تن میٖرک شاہی کاشانی کھۄتہٕ اَمہِ کھۄتہٕ بوٚڑ ولی۔ البتہ میٖرک شاہی صاحب کاشانی چھُ پنُن معاملہٕ، سُہ کِتھ پٲٹھۍ أنٛزرایہِ، کیٛاہ أنٛزرایہِ، مگر ییٚلہِ یہِ علماء چھِ یہِ بوزان، اتھ منٛز چھِ، تۄہہِ چھُنہ یاد یہِ اکھ کینٛہہ؟ کیٛاہ چھُ یتھ گۄڈٕ؟ بہٕ للہِ کریو گوٚر گوٚرو، ولو نوٗرو۔ پتہٕ کیٛاہ چھُس پران؟ زٕلَے چھَمنا، شِلَے ژوٗرو۔ شِل چھِ ونان کتھ؟ دِلس۔ شِل ژوٗرِ نیُن۔ أسۍ ہٮ۪کہٕ ہاو اتھ ؤنِتھ دِل نیوٗتھم ژوٗرِ، ونہٕ ہا نا؟ مگر أسۍ چھِ ونان أمِس شِلَے ژوٗرو، یعنی ژٕ چھُکھ دِل ژوٗرِ نِوان۔ تہٕ ژوٗر لفظ ییٚلہِ انو، یہِ ہٮ۪کو نہٕ أسۍ حضوٗرن ہٕنٛدِ خٲطرٕ استعمال کٔرِتھ۔ تۄہہِ ما گوٚو؟ تتھ دیٖزیو معٲفی ییٚتی۔ تِکیٛازِ بہٕ ہٮ۪کہٕ کٔرِتھ صرف سۄ کتھ یۄس زن ادبٕچ آسہِ۔ اکھ، بہٕ چھُس نہٕ پران ولو نوٗرو، ولو نوٗروس پتہٕ یہِ دوٚیِم مصرٕے زانٛہہ۔ مےٚ آسہِ نہٕ زندگی منٛز پوٚرمُت تُہۍ ہیٚکِو کُنہِ تہِ۔ ہاں، بہٕ ییٚلہِ یہِ پرٕ، بہٕ چھُس ونان زٕلَے چھَمنا شِلَے نیوٗتھم۔ ولو نوٗرو، رٔلۍ تن یا مت رٔلۍ تن، سۄ چھَنہٕ مےٚ پریشٲنی۔ مگر بہٕ چھُس ونان زٕلَے چھَمنا شِلَے نیوٗتھم، تِکیٛازِ حضوٗرس ژوٗر ہیٚکوا ؤنِتھ؟ نہ، بڑِ ؤنِو۔ ہتو خبر کوتاہ عاشق ٲسۍ تن۔ یہِ ہیٚکہِ نہٕ نبیَس ژوٗر ؤنِتھ۔ بے خبر روٗدُس تہٕ مسا ژوٗرِ ژوٚلُم۔ یہِ چھُ ژوٗرُے مسلہٕ یِوان۔ یُس لفظ رسول رحمتس خٲطرٕ نُقصُک آسہِ، سُہ ہٮ۪کو نہٕ أسۍ استعمال کٔرِتھ۔ بیٛاکھ گوٚو یہِ، یہِ چھُ فراقِ دِل رجب ڈار صٲبُن، تتھ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھٕے، تِکیٛازِ تُہۍ ؤتھِو وُنۍ شاید دٔپِو ہے، أمۍ لوگ کرُن وۄنۍ ہُمِس تہِ، ییٚمِس تہِ۔ اچھا ٹھیٖک، أتی ووٚتھ وُنۍ بیٛاکھ لڑکہٕ کِہیٖنۍ، بیٛاکھ اکھ۔ بے عار تہِ ہٮ۪کو نہٕ نبیَس ؤنِتھ کینٛہہ۔ کیٛاہ؟ مےٚ ما روٗد وۄنۍ سُہ مصرٕ یاد؟ نہ، اتھ یُس چھُ۔ مُشرونس بہٕ بے عارن۔ اتھ پٮ۪ٹھ تہِ چھُ واریاہ قدغن گژھان۔ نبی ہیٚکہِ نہٕ بے عار ٲسِتھ کینٛہہ۔ تٔمِس سۭتۍ چھُ تِمن ہُنٛد عار یِوان، یِم نہٕ کینٛہہ واتنٕے۔ تُہۍ چھِوا یُکنُے سٲری؟ اوے موٗجوٗب چھُ نعتس منٛز تہِ گژھن آسٕنۍ تِم حالت، تِکیٛازِ نعت چھِ اتھ ونٲنی اوے۔ بہٕ کرٕ بیٚیہِ گُزٲرِش، یِنہٕ تُہۍ ناراض گٔژھِو۔ نہ، مےٚ باسان، مےٚ گٔے کٔر غلطی شاید۔ یُس یہِ زندگی وٲژ اختتامس چھُ، اتھ چھُ سٹارٹنگ پٮ۪ٹھ اینڈس تام حضوٗرن ہُنٛد کُنہِ جایہِ تذکرے۔ سٹارٹنگ پٮ۪ٹھ اینڈس تام۔ بہٕ کرٕ گُزٲرِش تۄہہِ، ییٚمہِ ساتہٕ تُہۍ نعت پٔرِو نعتس منٛز، تَمہِ ساتہٕ گژھِ، اگر نہٕ نامِ مُبارک آسہِ، کم سے کم نبی صٲبُن صفت گژھِ آسُن۔ نہ، یا اگر نہٕ وۄنۍ نبی آو، مطلب بہٕ وَنہٕ وۄنۍ یا نبی چارٕ کر حظ، اتھ منٛز کیٛاہ گۄڈَے؟ یہِ گوٚو نبی۔ یعنی أمۍ سُنٛد گوٚو تذکر۔ اگر نہٕ وۄنۍ تذکر گژھِ ناوُک، کم سے کم گژھِ نبی صٲبنہِ صفتُک گژھُن۔ یِتھ پٲٹھۍ تۄہہِ پیٚیہِ والضحیٰ روزِ چھُم جانان تابان، والضحیٰ ما چھُ یہِ کٲنٛسہِ؟ یہِ کس چھُ؟ تو امِچ انڈیکیشن چھِ سیوٚد گژھان کٔمِس کُن؟ وۄنۍ اگر تُہۍ ؤنِو زندگی وٲژ اختتامس، آو ما؟ کُس آو؟ کِتھ پٲٹھۍ؟ کٔرِو وۄنۍ تُہی مےٚ اتھ منٛز رہبری۔ پتہٕ ؤنۍ توس وۄنۍ دوٚیِم مِصرٕ تہِ، ترٛیٚیِم تہِ، ژوٗرِم تہِ، پوٗنٛژِم تہِ، شیٚیِم تہِ، ٲخٕر ببری ینَے اوٚتامَتھ چھُنہٕ اتھ منٛز کُنہِ، کیٛاہ چھُس ونان؟ یہِ ہسا توسل خٲطرٕ استغاثہٕ تہِ لیکھِتھ۔ یِتھ پٲٹھۍ أسۍ استغاثٕکۍ واریاہ چھِ پران، واریاہ شعر چھِ أسۍ پران استغاثٕکۍ، مگر ییٚمہِ ساتہٕ نعتُک مسلہٕ گژھِ، اَمہِ ساتہٕ چھِ نعت کِس مسلس منٛز زٕ چیٖز تھاوٕنۍ یاد۔ یا تہِ گژھِ اتھ منٛز نبی صٲبُن یُن، تُہۍ نہ چھِو کتھٕے کران، ناو، نتہٕ گژھِ اتھ منٛز یُن حضوٗرن ہٕنٛدۍ صفت۔ اگر اتھ منٛز ناو آو یا صفت آو، یہِ بنہِ نعت۔ اور یہِ ہٮ۪کو نہٕ أسۍ کُنہِ تہِ جایہِ پٔرِتھ۔ باقٕے چھِ کینٛہہ کلام آسان تِم تہِ، أسۍ تہِ چھِنہ کران۔ مےٚ باسان، اَسہِ گژھِ غلام محی الدیٖنٕے ناراض۔ أمِس سۭتۍ چھِ مےٚ أتھۍ سخ محبت پانس۔ ییٚمہِ ساتہٕ أسۍ مجلس منٛز آسو، محفلہِ منٛز، امہِ ساتہٕ چھُ تٔمی نعتُک کرُن چُناو، یُس نعت اتھ مجلس منٛز لگہِ۔ ییٚمہِ ساتہٕ أسۍ مجلس نٮ۪بر آسو، مطلب تنہٲیی، امہِ ساتہٕ ہٮ۪کو أسۍ رسول خدایس کُنہِ تہِ طرفہٕ آلو کٔرِتھ۔ چھُنہٕ مٔنٛزۍ؟ ٹھیٖک۔ ہاں، اتھ ہٮ۪کو ؤنِتھ۔ منع ہٮ۪کوس نہٕ کٔرِتھ پرنس کینٛہہ، منع۔ البتہ ییٚمہِ ساتہٕ یہِ نعت نیت پرو، تمہِ ساتہٕ چھُو تۄہہِ زٕ چیٖز انٕنۍ۔ اکھ، اتھ منٛز گژھِ آسُن حضوٗرن ہُنٛد، کِہیٖنۍ آو نہٕ سمجھ۔ دوٚیِم، اتھ منٛز گژھِ نبی کریم علیہ الصلوۃ والسلامن ہُنٛد آسُن صفت۔ وٕچھِو، والضحیٰ چھا کٲنٛسہِ؟ یہِ کس چھُ؟ طٰہٰ چھا کانٛہہ؟ یہِ کُس چھُ؟ یاسین کُس چھُ؟ مزمل کُس چھُ؟ مدثر کُس چھُ؟ اوے کر بہٕ عرض، اگر یِم صفت تہِ انہوکھ اتھ منٛز، یِتھ پٲٹھۍ یِمو گۄڈٕنیُک کوٚر، نازنیٖنا دِل کوٚرُتھ، وٕچھ، پتہٕ دوٚپنس پانے، چھُکھ مزمل، ہم مدثر، والقلم یاسین چھُکھ، نعت لیکھِ کیٛاہ چٲنۍ مشتاق، چھُے مداح رحمان۔ مےٚ چھُ ساروٕے نعت خوانو منٛز پسند پانس یہِ لیکھن وول رجب ڈار صٲب، اور بہٕ چھُس أمۍ سٕنٛدۍ پران ہر کُنہِ جایہِ، ییٚتٮ۪ن ییٚتٮ۪ن مےٚ پیٚیہِ، محمد جانِ جانان از یِیَم نا، گۄڈٕ کیٛاہ آو؟ محمد ما چھُ یہِ وۄنۍ بیٚیہِ کانٛہہ؟ یہِ چھُنہٕ ییٚلہِ نعت پرو، محمد چھُ محمدٕے صلی اللہ علیہ۔ اچھا ٹھیٖک، یِہوٚے یُس مےٚ وٕنۍ ووٚن، والضحیٰ روے چھُم، جانان چھُ ہر کانٛہہ، چھُنہ جانان ہر کانٛہہ، مگر والضحیٰ چھُنہٕ ہر کانٛہہ جانانس کینٛہہ، یہِ چھُ نبیَسٕے یوت۔ تابان آسہِ کَمہِ آیہِ، پتہٕ بردوش زُلفِ پہچان، پتہٕ شوٗبان آسہِ کَمہِ آیہِ۔ وٕچھ أتھۍ منٛز چھُ أکِس جایہِ مُرسل تَمہِ جایہِ حیران، یہِ کٕمن کُن چھِ کتھ؟ رسوٗلن کُن۔ وۄنۍ کَمہِ جایہِ چھِ تِم حیران؟ نٔے پاے، نٔے طور نِشان۔ پتہٕ دۄن ییٚلہِ سپدیو، گۄڈٕ کَمیُک کتھ آیہِ؟ مُرسلن ہٕنٛز۔ مُرسلو ہیوٚر کُس چھُ؟ رسوٗلِ خۄدا۔ رسوٗلِ خۄدایس ہیوٚر کُس چھُ؟ دٔپِو، اتھ نعتس منٛز آو کُنہِ نتہٕ کُنہِ جایہِ تَمیُک تذکر، یا چھُ صفت، نتہٕ چھُ نامِ مُبارک۔ شاید آو مےٚ باسان سمجھ۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش تہِ، یِنہٕ کانٛہہ آسہِ ناراض گوٚمُت، سُہ دی مےٚ معٲفی اتھ چیٖزس۔ البتہ ییٚمہِ ساتہٕ نعت پرو، بنیت نعت، تَمہِ ساتہٕ گژھِ پرُن تی۔ البتہ اگر وۄنۍ یہِ فراقِ دِل تہِ مانہو، تیٚلہِ تہِ چھِنہٕ یِمن دۄن لفظن اتھ منٛز جاے، نہ ژوٗرس تہٕ نہ فریبس۔ یُکنُے چھِوا سٲری؟ وٕچھِو، مےٚ رٔٹ یہِ بے عزتی، مےٚ ہیٚچھنٲوٕ تُہۍ۔ مےٚ چھِ رٔٹمٕژ پننِس اُستادس نِش، یُتھُے مےٚ پوٚر تہٕ مےٚ آو فون، ہے، ژٕ کِتھ پٲٹھۍ ہیٚککھ ؤنِتھ نبی کریٖمس ژوٗر؟ مےٚ ہیوٚک نہٕ کینٛہہ ؤنتھٕے۔ مےٚ دوٚپُس، نہ حظ، مےٚ کتٮ۪ن ووٚنُس؟ تٔمۍ ووٚن تورے، دوٚپُن، ژےٚ ووٚنُتھ نا بے خبر روٗدُس تہٕ ژوٗرے مسا ژوٚلُم۔ دوٚپُن، یہِ ہیٚکو نہٕ رسوٗلِ خۄدایس مُتعلِق ؤنِتھ۔ اُستادن ہُنٛد چھُ مےٚ ادب احترام، ییٚمہِ ساتہٕ تِم کرن اتھ پٮ۪ٹھ کتھ گن، بہٕ چھُس یکدم مانان۔ بہٕ اوسُس اکہِ دۄہ پران نعت اکھ، ژٕ ٲسِو نہٕ تُہۍ میانہِ زبٲنۍ وۄنۍ بوزان کینٛہہ، تھوٚکمُت آسہِ ما؟ پیٚیہِ نہٕ مےٚ یادٕے۔ از ہا گژھِ نبی صٲبس آرٕ یُن۔ اتھ منٛز چھُ دوٚیِم مِصرٕ أکِس جایہِ، اما سُہ تھوٚکمُت آسہِ ما، ناپاک چشمن باسہِ ما۔ تھوٚکمُت ییٚلہِ أسۍ ونو نا تھوٚکمُت، گوٚو رسول اللہ علیہ الصلوۃ والسلامس خٲطرٕ چھُ تھوٚکمُت لفظ علماء کران منع وننس۔ مےٚ آسہِ نہٕ تَمہِ دۄہ پٮ۪ٹھ از تام، نتہٕ چھُ ساروی کھۄتہٕ زیادٕ یہِ نعت گوٚمُت ہِٹ میون، ساروی کھۄتہٕ زیادٕ۔ تَمہِ دۄہ پٮ۪ٹھ آسہِ نہٕ مےٚ از تام یہِ پوٚرمُتُے۔ ییٚمہِ ساتہٕ ووٚنُکھ، ہے، اما سُہ تھوٚکمُت آسہِ ما، ناپاک چشمن، پتہٕ تس ہا چھُم سمندر۔ اگر أسۍ وۄنۍ ونو تس ہا چھُم سمندر پار یُن، ہُتہِ چھُ ونان نبی ہیٚکہِ ایٹ اے ٹایم ہر کُنہِ جایہِ۔ دوٚپ، نعتن منٛز ہیٚکہِ اَسہِ کُنہِ ساتہٕ سُہ مسلہٕ گٔژھِتھ کہِ یہِ یی نہٕ سمجھی، ہۄ کتھ چھا صحیح کِنہٕ یہِ کتھ۔ عقیٖدٕ چھُ اَسہِ کہِ نبی اگر وۄنۍ بہٕ نیرٕ مدیٖنہٕ منٛز، سُہ ہیٚکہِ یوٚت، تٔمِس چھا سمندر ضوٚرتھ، جہاز ضوٚرتھ؟ تُہۍ نہٕ چھِو کتھٕے کران۔ ییٚمہِ ساتہٕ مےٚ یتھ کٔرٕکھ کتھ گن، حظ یہِ ٲسۍ نہٕ پرنٕے، یکدم تنہٕ پٮ۪ٹھ آسہِ نہٕ مےٚ یہِ پوٚرمُتُے۔ وۄنۍ اگر أسۍ پرو کانٛہہ تہِ، مطلب، اشعارن منٛز کانٛہہ تہِ چیٖز رسوٗلِ خۄدایس مُتعلِق، تتھ منٛز گژھِ یہِ آسُن نامِ مُبارک، نتہٕ میانہِ کنہِ چھُو باخۄدا، ناراض ما گٔیِو؟ مےٚ چھُ أمۍ سُنٛد تہِ لول محبت، یہِ چھُس بہٕ ونان، تٔمۍ سُنٛد تہِ ییٚمۍ یہِ لیوٚکھمُت چھُ، تِکیازِ تٔمۍ چھِ مےٚ واریاہ تِم نعت، یِمو سۭتۍ أکِس انسانس وٲنِج چھِ پھٔٹِتھ یِوان۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش تۄہہِ سارنٕے لولہٕ سان تہٕ محبت سان، اتھ منٛز چھِ زٕ یِم چھِ، تٔمِس نِش چھِ ٹھیٖک، تٔمِس نِش چھَنہٕ پریشٲنی کِہیٖنۍ، تِمن نِش چھُ یہِ صحیح آسان۔ کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ، مگر علماہن نِش چھُنہٕ یہِ صحیح۔ ناراض ما گٔیِو؟ مولوٗدس منٛز چھُو۔ اَتہِ چھُنہٕ پگاہ پتہٕ بنٲیِو تُہۍ پگاہ واریاہ اَتھ ہُپٲرۍ یپٲرۍ باقٕے پھیٖرۍ پھیٖرۍ تہٕ اَتہِ پتہٕ آسہِ شوٹھس رٹٕنۍ 20 وور لاسٹس۔ البتہ تیٚلہِ تہِ اگر کٔرِو تہِ پرواے چھُنہٕ کینٛہہ، اَمہِ خٲطرٕ ہٮ۪کو أسۍ 20 وور تہِ رٔٹِتھ۔ ییٚلہِ نبی کریم علیہ السلامس یی تکالیف واتہِ، پتہٕ زن واتہِ اَسہِ تہِ اکھ ہا، پرواے چھُنہٕ۔ مگر مےٚ کوٚرا یہِ حضوٗرن ہٕنٛدِ محبتہٕ خٲطرٕ کِنہٕ بیٚیہِ کٲنٛسہِ خٲطرٕ؟ تِہنٛدِ ادبہٕ خٲطرٕ کِنہٕ بیٚیہِ کٲنٛسہِ خٲطرٕ؟ بسم اللہ۔ چھُم نہٕ وار تتھ، ونہٕ ہے جُدا چھُم آر تتھ۔ ژٕے وَن تہٕ اے ربِ ذوالمنن، پیدا کوٚرُتھ کیُتھ جانہِ من۔ زندگی وٲژ اختتامس، آو ما وۄنۍ دِژایم صبح شامس، آو ما زندگی وٲژ اختتامس، آو ما وۄنۍ دِژایم صبح شامس۔ ہاے پوشن مال کٔرۍ کٔرۍ تھٲوِمس، پوشن مال کٔرۍ کٔرۍ۔ پوشہٕ وتھرُن شوق کوٚرمس آو ما، وۄنۍ دِژایم صبح شامس۔ یہِ زندگی وٲژ اختتامس آو ما، وۄنۍ دِژایم صبح شامس۔ چارٕ کرِ نا بالہِ یی نا سال سون، چارٕ کرِ نا بالہِ یی نا۔ خار در دل بالہِ رووُم آو ما، وۄنۍ دِژایم صبح شامس۔ یہِ زندگی وٲژ اختتامس آو ما، وۄنۍ دِژایم صبح شامس۔ ہاے از یِیَم نظرا دِیَم بیمار چھُس، از یِیَم نظرا دِیَم بیمار۔ مے سُلے واوس ونیاوُم آو ما، وۄنۍ دِژایم صبح شامس۔ یہِ زندگی وٲژ اختتامس آو ما، وۄنۍ دِژایم صبح شامس۔ بے خبر روٗدُس تہٕ ژوٗرے مےٚ تُلُم، بے خبر روٗدُس تہٕ ژوٗرے مےٚ۔ تِہنٛدِ دیٖدار دٲدۍ بلغن آو ما، وۄنۍ دِژایم صبح شامس۔ ہاے دیٖن و ایمان زُو تہٕ جان کوٚرمس فدا، دیٖن و ایمان زُو تہٕ جان۔ وقتِ ٲخٕر آچھم سُے آو ما، وۄنۍ دِژایم صبح شامس۔ یہِ زندگی وٲژ اختتامس آو ما، وۄنۍ دِژایم صبح شامس۔ ہاے دِتۍ مےٚ آلو موت سٕے کۭتۍ بار بار، دِتۍ مےٚ آلو موت سٕے کۭتۍ۔ در لحد سُے از مدینہ آو ما، وۄنۍ دِژایم صبح شامس۔ آ ببرِیَنے گوم کٔرِتھ سُے بال یار، ببرِیَنے۔ خار رجبس وارٕ وٕچھِ ہن آو ما، وۄنۍ دِژایم صبح شامس۔ یہِ زندگی وٲژ۔